بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 6، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 12/7، ٹاپک چھُ انٹرنیٹ۔ اتھ منٛز کیٛاہ سا چھُ گوٚبرو، کینٛہہ لفظ پٮ۪ٹھ کنہِ دِتھ۔ تۄہہِ چھو کِتاب برونٛہہ کنہِ، اتھ کینٛہہ لفظ پٮ۪ٹھ کنہِ دِتھ۔ اتھ منٛز چھُ ونان کیبل، باغے، net cafe, screen, down load, address, روزگار، سرگرمی، ٹائپ تہٕ کانفرنس۔ تہٕ چوٗنٛکہِ یِم پرو أسۍ برونٛہہ کُن، تۄہہِ آیو أتی پانے سمجھ۔ مےٚ کُن تھٲیزیو پوٗرٕ ذہن۔ کمپیوٹر آسیو تۄہہِ ضروٗر وٕچھمُت۔ وٕچھمُت چھُوا؟ شاباش۔ وٕچھمُت نَے آسیو، توتہِ آسیو اتھ مُتعلق کینٛہہ نتہٕ کینٛہہ بوٗزمُت۔ یہِ چھا پوٚز؟ شاباش۔ کمپیوٹر چھُ گوٚبرو اکھ مِشیٖن۔ امہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ امیُک استعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ وۄنۍ چھُ کمپیوٹر دُکانن پٮ۪ٹھ، دفترن منٛز تہٕ گرن منٛز تہِ نظرِ گژھان۔ کمپیوٹر سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہس سۭتۍ جوٗڑِتھ، دُنیہٕکۍ لوٗکھ پانہٕ ؤنۍ جوٗڑِتھ تہٕ طریٖقس پٮ۪ٹھ پکان۔ جوٗڑِتھ تھاونہٕ کِس طریٖقس تہٕ نظامس چھُ انٹرنیٹ ونان۔ سمجھ چھُوا یِوان؟ یہِ گوٚو زانکٲری ہُنٛد سُہ زال، یُس أنٛدٕرۍ أنٛدٕرۍ لوٗکن اکھ أکِس سۭتۍ جوٗڑِتھ تھاوان چھُ۔ سمجھ چھُوا یِوان؟ شاباش۔ انٹرنیٹ استعمال کرن وٲلۍ لُکھ چھِ کیبل یا ٹیلی فون لٲنہِ سۭتۍ اکھ أکِس سۭتۍ جوٗڑِتھ آسان۔ یہِ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ چھُ گوٚبرو، یہِ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ گژھِ پانس نِش کمپیوٹر آسُن تہٕ ٹیلی فون تہِ آسُن۔ انٹرنیٹ چھُ اکھ مُکمل نظام۔ انٹرنیٹ پٮ۪ٹھ زانکٲری شیٚچھ تھاون وٲلِس چھُ پنُن اکھ خاص ایڈریس تھاوان۔ زانکٲری لبنہٕ خٲطرٕ چھُ تسُنٛد ایڈریس دٔستیاب آسُن ضروٗری، یُس کمپیوٹر تہٕ انٹرنیٹس سۭتۍ جوٗڑِتھ آسہِ۔ سمجھ چھُوا یِوان؟ شاباش۔ تتھ پٮ۪ٹھ چھُ سُہ اکھ خاص ایڈریس پٮ۪وان ٹائپ کرُن۔ ہنا پرارنہٕ پتہٕ چھِ کمپیوٹر کِس سکرینس پٮ۪ٹھ سُہ زانکٲری کھسان، یُس أسۍ پٔرِتھ ہٮ۪کان چھِ یا ڈاؤن لوڈ کران چھِ۔ امیُک مطلب گوٚو، أسۍ چھِ انٹرنیٹ کہِ خزانہٕ منٛزٕ زانکٲری حٲصِل کٔرِتھ پننِس کمپیوٹرس منٛز سٔمِتھ تھاوان۔ چھُوا سمجھ یِوان؟ شاباش۔ خزانہٕ گوٚو انٹرنیٹٕچ سُہ باغہٕ، یتھ منٛز اطلاع تہٕ تمام زانکٲری سوٚمبرِتھ آسان چھے۔ اتھ چھِ ونان سرور۔ ہرگاہ أسۍ کٔشیٖرِ منٛز کٲنٛسہِ شٲعرس، ادیٖبس یا تمدُنی سرگرمی مُتعلق کینٛہہ زان آسو یژھان، اسہِ چھُ کمپیوٹرس پٮ۪ٹھ www.amkamrajorganization type کرُن۔ سارے زانکٲری کھسن سکرینس پانے۔ اللہ تعالیٰ تھٲینو وارٕ کتہِ وارٕ کار، ییٖژہن چھِ آز، تہٕ یہِ کٔرۍزیو پوٗرٕ پٲٹھۍ تھٲیزیو ذہنس منٛز، پتہٕ پرو انشاءاللہ۔